صاحبہ اکھ چھُ گُزریومُت، حضرت شیخ عباس رحمۃ اللہ علیہ ناو۔ أمۍ چھُ تقریباً 90 جنگن منٛز کٔرمٕژ شمولیت۔ کٔژن؟ ون ون بڑِ بڑِ۔ 90 جنگن منٛز آو یہِ واپس۔ 90 جنگن منٛز چھُ یہِ درٛامُت تلوار ہٮ۪تھ۔ 90 جنگن منٛز چھُ یہِ درٛامُت نیزٕ ہٮ۪تھ۔ 90 جنگن منٛز چھُ یہِ درٛامُت تِمن خلاف یِم دیٖنس خلاف ٲسۍ۔ 90 جنگن منٛز چھُ أمۍ تِمن خلاف لوٚڑمُت یِم دیٖنِ اسلامس خلاف ٲسۍ کتھ کران۔ 90 مرتبہ آو یہِ واپس، لیکن 90 جنگ کرنہٕ پتہٕ چھُ یہِ پانہٕ ونان، دپان چھُ، اگر مےٚ ؤنِو تُہۍ ساروی کھۄتہٕ بوٚڑ جنگ کُس گوٚو؟ فرمووُکھ، بہٕ آس 90 مرتبہ واپس، بہٕ چھُس فتوا دِوان، ساروی کھۄتہٕ بوٚڑ جنگ چھُ پننِس نفسس سۭتۍ جنگ کرُن۔ ژےٚ تہٕ مےٚ چھُنہٕ اکہِ لٹہِ ہرِ کھنٛڈ تُجمٕژ۔ ژےٚ تہٕ مےٚ چھَنہٕ پَیی نیزٕ کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھَنہٕ پَیی أنی کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھَنہٕ پَیی ڈال کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھَنہٕ پَیی اعلایہِ کلمت اللہ خٲطرٕ نیرُن کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھَنہٕ پَیی دیٖنٕچ اشاعت کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھُنہٕ اَمیُک ہَوہٕے لوٚگمُت، لیکن تَمہِ پَتہٕ چھِنہٕ أسۍ نفسَس سۭتۍ جنگ کران کینٛہہ۔ ہُہ چھُ وَنان، بہٕ آس 90 مرتبہِ واپس میدانِ کارزار منٛز، لیکن فِکرِ توٚرُم، اگر بوٚڑ جنگ چھُ کانٛہہ، سُہ چھُ پننِس نفسَس خلاف لڑُن۔ فرموس، اہن حض، کیازِ؟ دوٚپُن، ہوٚتہِ چھُ وٕچھان سٲری، ییٚتہِ چھُ وٕچھان سُہ پانے۔ اللہ، ہوٚتہِ چھُ تلوار تُلٕنۍ وٕچھان سٲری، نیزٕ تُلُن وٕچھان سٲری، ڈال تُلُن وٕچھان سٲری، جنگی ساز و سامانس وٕچھان سٲری، مگر ییٚمیُک حال چھُ تٔسۍ خۄدایس پتہ۔ لہذا مےٚ توٚر فِکرِ، ہُمہِ کھۄتہٕ زیادٕ ضروٗرت چھُ یتھ سۭتۍ جنگ۔ یہِ اُمت کیازِ گٔے وٕنکٮ۪ن تباہ؟ سٲنۍ نوجوان بچہِ تہٕ بچی، یِم ییٚمہِ مستقبلُک چھُ زیٖنت، یِہنٛدٮ۪ن پھیکٮ۪ن پٮ۪ٹھ مستقبلس اندر ییٚمِچ ذمہٕ دٲری یِیہِ یِمن بارِ کھالنہٕ، یِم کیازِ چھِ وٕنکٮ۪ن لچھن ہٕنٛدۍ لچھ منشیات کٮ۪ن دلدلن منٛز پھسیمٕتۍ؟ وجہ؟ یہ لوگ باتیں بہت بڑی کرتے ہیں، لیکن نفس چھُ ڈُبیومُت۔ ہاں، نفس چھُ۔ وَن ییٚلہِ کالج درٛاو بچہِ، ہوٚتہِ اوس نشہٕ کران۔ کتھ چھِ بٔڑ۔ مٲلۍ ووٚن کالج درٛاو، ماجہِ ووٚن کالج درٛاو، بیٚنہِ ووٚن کالج درٛاو، بٲے ووٚن کالج درٛاو، مگر نفسن چھس کٔڑمٕژ تالہِ کِنۍ ژھٹھ۔ وۄنۍ کس سۭتۍ چھُ ضروٗرت لڑُن؟ نفسٲنی خوٲہِشاتن سۭتۍ۔ گرس منٛز چھُ وٕچھُن، میٲنہِ گرواجِنۍ، میٲنہِ کوٗر، میٲنہِ بیٚنہِ، یہِ چھا دیٖنس پٮ۪ٹھ پکان کِنہٕ نہٕ؟ اگر نہٕ أسۍ ٹس سے مسٕے گٔے، ڈُپٹہٕ چھُس ووٚتھمُت بۄن تہٕ ؤسِن، لباس چھُس لٲگِتھ، لٲگِتھ تہِ چھُ باسان ننگے تہٕ ننگے چھِ۔ تِتھ پٲٹھۍ درٛاے نٮ۪بر، ہِنٛزیٲنۍ تہِ من چھِ۔ اگر أسۍ یِمن چیٖزن روٗدۍ تماشہٕ وٕچھان، تہٕ تیٚلہِ چھُ نفسن تہٕ نفسٲنی خوٲہِشاتن اَسہِ پوٗرٕ زال ووٚلمُت۔ ہوٚتٮ۪ن کتھ کرنہٕ کھۄتہٕ چھُ تیٚلہِ بہتر مُبارک صٲب کرِ گۄڈٕ پننِس نفسس خلاف کتھ۔ بیٚیِس نصیحت کرنہٕ برونٛٹھ کرٕ بہٕ تیٚلہِ پننِس گرس نصیحت۔ تۄہہِ کتھ وننہٕ برونٛٹھ کرٕ بہٕ تیٚلہِ گۄڈٕنیتھ پانہٕ اتھ کتھِ پٮ۪ٹھ عمل۔ لہذا گرن ہٕنٛدۍ گرٕ گٔے تباہ، سکوٗلن ہٕنٛدۍ سکوٗل ہیٚتِن تباہ گژھٕنۍ، نونہال اُمت ڈُبے، نونہال مسلمان بچہِ تہٕ بچی ڈُبے شرابس منٛز، ڈرگسس منٛز، منشیاتن منٛز، باقٕے نحوستن منٛز۔ وجہ کیٛاہ چھُ؟ وجہ چھُ کہِ أسۍ چھِنہٕ پننِس نفسس خلاف جنگ۔ الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. يهده الله فلا مضل له، ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين جاهدوا فينا لنهدينهم سبلنا وإن الله لمع المحسنين. عن فضالة بن عبيد رضي الله تعالى عنه قال: سمعت رسول الله صلى الله عليه وسلم يقول: المجاهد من جاهد نفسه. رواه الترمذي. وقال شيخ العالم شيخ نور الدين نوراني رحمة الله عليه: نفس میانہِ، ژیرٕ آگو، دِژامے دگے پھُلہم نہٕ زانٛہہ۔ مندنٮ۪ن محیط ژوٚلہم ٹھگو، ہاپت سگو ژوٚلہم نہٕ زانٛہہ۔ وقال شیخ بابا داؤد خاکی رحمة الله عليه: یا فتح چون ہم نامۂ آن غازی نامۂ دین، پہلوان در جہاد نفس زورآور شده است. والذین جاهدوا خوانده چون سعی و جہد کرد، حق نمودش راه پس، هادی بحر و بر شده است. وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت و احترام سان بآواز بلند کماؤن سٲری ثواب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم الأمين، وعلى آله وأصحابه أجمعين. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى ورحمة. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل آناء النهار يا عزيز يا غفار. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. واجب الاحترام بزرگ حضرات، نوجوانان ملت اسلامیہ، دوٗر و نزدیٖک پٮ۪ٹھ حسب روایت تشریف انن والیو، عقیدت مند تہٕ خوش نصیب مسلمانو، عزیز بچو، پردہ نشین خواتین و حضرات، معزز سامعین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ۔ تمام تعریف، حمد تہٕ ثنا اللہ تعالیٰ سٕنٛدِس ذاتِ قدرتس کُن، ییٚمۍ اللہ تعالیٰ ہن اسہِ سارنٕے مسلمانن بیٚیہِ اکہِ مرتبہِ یتھ ماہِ صفر المظفر کِس گۄڈنِکِس جمعہس پٮ۪ٹھ بیٚیہِ اکہِ مرتبہِ یِکوٹہٕ سمنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ تعظیم و توقیر سان بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدس احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس مبارک تہٕ بابرکت ذاتس پٮ۪ٹھ۔ پٔتمِس رٮ۪تس اندر، یعنی ماہ محرم الحرامس اندر، کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ ژورن جمعہن لگاتار تمہِ اکہِ طویل مضموٗنُک ذکر، ییٚمیُک عنوان چھُ سفرِ کربلا یا واقعہ کربلا۔ اور بشرط زندگٲنی آیندٕ سپدِ بیٚیہِ تتھ مضموٗنس پٮ۪ٹھ تۄہہِ باغیور مسلمانن سۭتۍ گفت و شنید۔ وۄنۍ سپدے أسۍ بیٚیِس أکِس رٮ۪تس اندر دٲخل، یُس ماہ صفر المظفر کہِ ناوٕ چھُ یِوان یاد کرنہٕ۔ یتھ ماہ صفر المظفرس اندر چھُ اسہِ کٲشرٮ۪ن اہل عقیدت مندن ضروٗر پٮ۪وان تِمن بزرگانِ دیٖنن ہُنٛد یاد کرُن، یِمو بزرگانِ دیٖنو پنُن ہر کانٛہہ چیٖز دینِ اسلام خٲطرٕ تہٕ چانہِ میانہِ ایمان تہٕ اعتقاد خٲطرٕ قربان کوٚر۔ لہذا اسہِ چھُ حق بنان أسۍ کرو ساتہٕ ساتہٕ تِہُنٛد ذکرِ خیر۔ یتھ رٮ۪تس اندر چھُ باقی بزرگانِ دیٖنن سۭتۍ بالخصوص حضرت محبوب العالم شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ علیہ سُنٛد تذکرٕ تہِ یِوان کرنہٕ، اور اتھ سۭتۍ سۭتۍ یِہنٛدِس خلیفہ خاص امام اعظم ثانی قاضی القضات فی الکشمیر حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ سُنٛد ذکر یِوان کرنہٕ۔ تۄہہِ گژھِ یاد آسُن کہِ حضرت محبوب العالم رحمت اللہ علیہ سٕنٛدِس سیرتِ مبارکس متعلق تہٕ امہِ کِس عنوانس پٮ۪ٹھ چھِ مےٚ تقریباً 23 خطاب کٔرمٕتۍ تۄہہِ برونٛٹھ کنہِ۔ اور حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ سٕنٛدِس سیرتس پٮ۪ٹھ چھِ تقریباً 11 خطاب مےٚ تۄہہِ برونٛٹھ کنہِ کٔرمٕتۍ۔ پرُس کوٚر مےٚ ییٚتھۍ ماہِ صفر کِس ٲخری جمعہس پٮ۪ٹھ یِمنٕے دۄن بزرگانِ دیٖنن ہٕنٛدِ حوالہٕ اکھ مضموٗن عرض، یُس بشکلِ ورد المریدین بہٕ تُہنٛدِس خدمتس اندر عرض کرٕ۔ یہِ چھُ دراصل اشعارن اندر فارسی پٲٹھۍ حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ حضرت محبوب العالم رحمت اللہ علیہ سُنٛد سیرت مبارک بیان کوٚرمُت۔ پتہٕ ییٚلہِ امہِ کٮ۪ن شروعن کرو مطالعہ تہٕ پتہٕ یہِ کینٛژھا علماء کرامو قرآن، حدیث، اقوال، آثار اتھ زمرس منٛز چھُ نقل کوٚرمُت، تہٕ تیٚلہِ چھُ یہِ اکھ بوٚڑ بارٕ مضموٗن۔ حضرت شیخ بابا داؤد خاکی، محبت سان پٔرِو تُہۍ تہِ رحمت اللہ علیہ، یِم چھِ ورد المریدینس اندر لیکھان، امیُک شعر نمبر 2، در شانِ حضرت محبوب العالم رحمت اللہ علیہ۔ یِم فرماوان، یافت چوں ہم نامۂ آن غازیِ نامۂ دین، پہلوانِ در جہادِ نفس زوراور شد است۔ امیُک معنی گوٚو، یُس حضرت شیخ بابا داؤد خاکی رحمت اللہ سُنٛد پیٖرِ برحق چھُ، حضرت سلطان کشمیر شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ علیہ، أمِس چھُ ناو حمزہ۔ شاباش، أمِس چھُ ناو۔ فرماوان، یِہوٚے ناو اوس 18,000 عالمیٖنن ہٕنٛدِس سردار سٕنٛدِس چچا جانس تہِ۔ چٲنِس تہٕ میٲنِس غمخوار پیغمبر سُنٛد پِتٕر حضرت امیر حمزہ رضی اللہ تعالیٰ عنہ فرماوان، یِم چھِ ہم نام۔ حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ فرماوان، میون پیٖرِ برحق تہٕ میٲنِس نبی سُنٛد چچا جان، فرماوان، یِم چھِ ہم نام۔ ؤنِو تُہۍ تہِ، یِم چھِ ہم نام، یعنی ہُمِس تہِ چھُ یِوان حمزہ، ییٚمِس تہِ چھُ یِوان حمزہ۔ پتہٕ فرماوان حضرت امیر حمزہ رضی اللہ تعالیٰ عنہ، تٔمۍ کوٚر اسلام قبول کرنہٕ پتہٕ خدا صٲبنہِ رضا خٲطرٕ نبی صٲبنِس معیتس تہٕ صحبتس منٛز روٗزِتھ میدانِ کارزارس منٛز یِتھ تِمن سارنٕے دشمنانِ دیٖنن سۭتۍ مقابل، یِم تمہِ وِزِ ٲسۍ اسلامس خلاف، اسلام کٮ۪ن تعلیٖماتن خلاف، یِم تمہِ وِزِ ٲسۍ فرٲیضن تہٕ وٲجباتن خلاف، اور یِم تمہِ وِزِ ٲسۍ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمس خلاف، تِمن سارنٕے سۭتۍ میدانِ کارزارس منٛز چھُ لوٚڑمُت حضرت امیر حمزہ۔ بڑِ بڑِ ؤنِو رضی اللہ تعالیٰ عنہ۔ حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ چھُ فرماوان، تِمو لوٚڑ تتہِ دیٖن کٮ۪ن دشمنن خلاف، سید الشہداء پیوکھ لقب، مگر میون پیٖرِ کٲمل تہِ چھُ نبی صٲبنِس چچا جانس ہم نام۔ تِمو لوٚڑ میدانس منٛز یِتھ تیٖرو سۭتۍ، تلوارو سۭتۍ، نیزو سۭتۍ، خنجرو سۭتۍ أمِس ظٲہری دیٖن کِس دشمنس سۭتۍ۔ مگر فرماوان، میون پیٖرِ کٲمل چھُ أمِس امیر حمزہس ہم نام، یِمو لوٚڑ نفسہٕ کِس شیطانس سۭتۍ۔ ہُمو لوٚڑ ہوٚتہِ دیٖن کِس دُشمنس سۭتۍ، یِمو لوٚڑ ییٚتہِ نفسہٕ کِس دُشمنس سۭتۍ۔ ہُم گٔے ہوٚتہِ میدانس منٛز لٔڑِتھ کامیاب، اور سلطان کشمیر رحمت اللہ علیہ گوٚو نفسہٕ کِس شیطانس سۭتۍ لٔڑِتھ کامیاب۔ تٔمِس پیوٚو تتہِ سید الشہداء لقب۔ سُہ درٛاو تتہِ سر پر کفن باندھ کے یِمن دیٖن کٮ۪ن دُشمنن خلاف، نبی کریم صلی اللہ علیہ وآلہ وسلم۔ وسلم سٕنٛدِ طرفہٕ سینہ سپر دِنہٕ خٲطرٕ، لیکن حضرت شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ علیہ، أمۍ لوٚڑ نفسہٕ کِس شیطانس سۭتۍ۔ ہاں، أمۍ لوٚڑ نفسہٕ کِس شیطانس سۭتۍ۔ پتہٕ فرماوان حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ، ہُمن پیوٚو ہوٚتہِ لڑان لڑان شہادتُک موت وٕچھُن پننیو چشمو۔ سُہ بنیو سید الشہداء۔ مگر فرماوان، مےٚ چھُ وۄمید، میٲنۍ پیٖرِ کٲملن تہِ لوٚڑ نفسہٕ کِس شیطانس سۭتۍ، أمِس تہِ تُلہِ اللہ تعالیٰ قیامت کہِ دۄہ شہیدن سۭتۍ۔ گوٚو، اتٮ۪ن درٛاو حضرت شیخ بابا داؤد خاکی رحمت اللہ سٕنٛدِ وننُک مُدعا تہٕ مقصد کہِ حضرت محبوب العالم رحمت اللہ علیہ چھُ پننِس نفسس سۭتۍ اور نفسٲنی خواہشاتن سۭتۍ تہٕ نفسہٕ کِس شیطانس سۭتۍ کوٚرمُت 24 پہرن تہٕ زندگی ہٕنٛدِس پرٛٮ۪تھ دۄہس صبح پٮ۪ٹھ شام تام، شام پٮ۪ٹھ صبح تامتھ جنگ۔ اوے موٗجوٗب چھُ قرآن دِوان تعلیٖم۔ پارہ نمبر 20، سورہ العنکبوت، آیت نمبر 69۔ محبت سان کماو سٲری ثواب۔ اعوذ باللہ۔ لولہٕ سانٕے پٔرِو سٲری بسم اللہ۔ والذين جاهدوا فينا۔ اللہ تعالیٰ فرماوان، یِم لُکھ سانہِ خٲطرٕ چھِ کران مُجٲہد، یعنی پننِس نفسس سۭتۍ چھِ جنگ کران، نفسٲنی خواہشاتن سۭتۍ چھِ جنگ کران۔ لنهدينهم سبلنا۔ اللہ تعالیٰ چھُ فرماوان، یِمن چھُس بہٕ، یِمن لُکن پانس کُن وتہٕ ہاوان، یِہنٛدِ خٲطرٕ چھُس بہٕ وتے وتہٕ کڑان، یِہنٛدِ خٲطرٕ چھِ پرٛٮ۪تھ رنگہٕ آسٲنی گژھان۔ یِمن لُکن چھُ قربِ الہیُک سفر سہل تہٕ آسان گژھان۔ کیازِ؟ وَإِنَّ اللَّهَ لَمَعَ الْمُحْسِنِينَ۔ بے شک چھُ اللہ تعالیٰ احسان کرن والٮ۪ن سۭتۍ، محسنیٖنن سۭتۍ۔ یِمن ونان چھُ صاحبِ احسان۔ گوٚو، اتھ آیہِ کریٖمس اندر ووٚن اللہ تعالیٰ ہن، یِم لُکھ خۄدا صٲبنہِ خٲطرٕ، شاباش، یِم لُکھ خۄدا صٲبنہِ خٲطرٕ مُجٲہدٕ آسن کران، یعنی پننِس نفسس تہٕ نفسٲنی خواہشاتن خلاف آسن یِم جنگ کران۔ نفس کرِ کانٛہہ خٲہِش، یِم کرن نہٕ یہِ نفسٕچ ناجٲیز خٲہِش پوٗرٕ کینٛہہ، یِم کرن اتٮ۪ن نفسس خلاف جنگ۔ یِمنٕے چھُ اللہ تعالیٰ آسٲنی پٲدٕ کران، یِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ وتہٕ کڑان، یِمنٕے چھُ اللہ تعالیٰ صاحبِ احسان ونان۔ کمن لُکن؟ یِمو پننِس نفسس سۭتۍ جنگ کوٚر، نفسٲنی خواہشاتن سۭتۍ جنگ کوٚرُکھ۔ اوے موٗجوٗب کیٛاہ دیُت امہِ کِس بارس اندر پننہِ زبانہِ نبوت سۭتۍ اکھ بہترین فتویٰ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یہِ حدیث چھُ ترمذیس اندر، جلد نمبر 1، صفحہ 799، ابواب فضائل الجہاد، باب ما جاء فی فضل من مات مرابطا۔ حدیث نمبر 1674، باب نمبر 1095۔ روایت کرن حضرت فضالہ بن عبید رضی اللہ تعالی عنہ، فرماوان، مےٚ بوٗز، فرمو حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، فرمو، یقول المجاہد من جاہد نفسہ۔ وار تھٲوزِ دھیان۔ نبی کریم صلی اللہ علیہ وآلہ وسلم کوٚر بیان، فرمووُکھ، میانہِ اُمت منٛز چھُ ساروی کھۄتہٕ بوٚڑ مجاہد سُہ، یُس میون اُمتی پننٮ۪ن نفسٲنی خواہشاتن خلاف جنگ کرِ۔ بڑِ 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 ون۔ کیازِ یہِ دیُت نہٕ کٲنٛسہِ ادارن، دارالعلومن، کٲنٛسہِ کالجن یا یونیورسٹی فتوا کینٛہہ۔ یہِ چھُنہٕ کٲنٛسہِ دُنیہٕکِس مفتی اعظم سٕنٛز راے یا فتوا کینٛہہ، بلکہ یہِ چھُ از کلامِ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ اُمتُک بوٚڑ بارٕ مجاہد دیُتُکھ سُہ قرار، یُس پننٮ۪نٕے نفسٲنی خواہشاتن سۭتۍ آسہِ جنگ کران، یُس پننِسٕے نفسس خلاف آسہِ جنگ کران۔ اما یہِ کیازِ دیُتُکھ یوٗتاہ بوٚڑ بارٕ اُمتُک مجاہد قرار؟ اتھ کٔرٕکھ بیٚیِس روایتس اندر وضاحت۔ الزہد الکبیرس اندر چھُ امام بیہقی نقل کران۔ تاریخ بغدادس اندر چھُ خطیب بغدادی نقل کران۔ تاریخ مدینہ دمشقس اندر چھُ ابن عساکر بیان کران۔ جامع العلوم والحکمس اندر چھُ ابن رجب حنبلی بیان کران۔ تہذیب الکمالس اندر چھُ امام مزی نقل کران۔ شرح ابن ماجہس اندر چھُ امام جلال الدین سیوطی رحمت اللہ تعالی علیہم اجمعین نقل کران۔ حضرت جابر رضی اللہ تعالی عنہ چھُ روایت کران۔ فرماوان، قال قدم على رسول الله صلى الله عليه وسلم قوم غزاة۔ اکہِ دۄہ آیہِ غازین ہٕنٛز اکھ جماعت اکھ۔ شاباش، غازین ہٕنٛز اکھ جماعت اکھ۔ یِمے گٔے حٲضِر در خدمت حضرت رسول کریم صلی اللہ علیہ وسلم۔ یِم ٲسۍ اکہِ جنگہٕ پٮ۪ٹھ آمٕتۍ واپس، فتح تہٕ نصرت ہٮ۪تھ، مالِ غنیمت ہٮ۪تھ۔ یِمن اوس اللہ تعالیٰ ہن فتح تہٕ نصرت کوٚرمُت عطا۔ یِم ییٚلہِ اورٕ واپس آیہِ، زُو تہِ بچوکھ، فتح تہِ میٖجِکھ، نصرت تہِ میٖجِکھ، مالِ غنیمت تہِ آو۔ یِم بنے عین اسلام مطابق غازی۔ نبی کریم صلی اللہ علیہ وآلہ وسلمو ییٚلہِ یِمن یہِ غازین ہٕنٛز جماعت وٕچھ، امہِ پتہٕ فرمووُکھ، یِمن الفاظن پٮ۪ٹھ کٔرۍزیو تُہۍ غور۔ فرمو، فقال قدمتم خیر مقدم من الجهاد الأصغر إلى الجهاد الأكبر۔ فرموہکھ یِمن غازین کُن، ہے، تُہۍ آیوٕ لۄکٹہِ جنگہٕ پٮ۪ٹھ، لۄکٹہِ جہاد پٮ۪ٹھ واپس، وۄنۍ چھُو بٔڑِس جہادس کُن رۄخ کرُن۔ لۄکٹہِ جہاد پٮ۪ٹھ واپس یُن، بٔڑِس جہادس کُن رۄخ کرُن، یہِ ٲسنو میانہِ طرفہٕ تۄہہِ مبارک۔ ون، ون بڑِ بڑِ۔ یہِ ٲسنو، کٔرِو کوٗشِش، یِم پٔتۍ کِنۍ چھِو بِہِتھ، زن چھِو مٲنٛزِ رٲژ آمٕتۍ، ڈکھن چھِو بِہِتھ، یہِ حظ یہِ مسجد پاکس اندر، کھٔسِو برونٛٹھ برونٛٹھ پہمتھ، کٔرِو یپٲرۍ یہِ جاے پوٗرٕ۔ جواب تہِ دِیِو مےٚ تہٕ بیٚیہِ روزِوٕ میٲنِس مضموٗنس کُن توجہ۔ خۄدا تھاوِ یِمن کمرن صحت سلامت۔ کھٔسِو برونٛٹھ برونٛٹھ پہم، یہِ چھےٚ مسجد، یہِ چھُنہٕ سایہِ بان پنڈالا کینٛہہ، تُہۍ بِہِو اورٕ یِتھٕے ڈکھٮ۪ن۔ کھٔسِو، کھٔسِو سٲری برونٛٹھ، نتہٕ وۄتھٕ بہٕ پانے تھوٚد، بہٕ انہو نرِ تھپھ کٔرِتھ اکھ اکھ صفن منٛز۔ کھٔسِو برونٛٹھ برونٛٹھ پہمتھ، کھٔسِو سٲری برونٛٹھ برونٛٹھ پہمتھ۔ اورٕ یِوان دروازس تام چھُ مسجد، نفر 100 چھُ مسجد منٛز، سۄ گٔے بُک دروازس تام۔ کھٔسِو برونٛٹھ برونٛٹھ، یِتھ پٲٹھۍ یی مےٚ کتھ سمجھ، یِمن چھِ کنہِ لٲگِتھ أنٛدرۍ کِنۍ سیٖنن منٛز، میٲنۍ کتھ چھنہٕ اثرٕے کران۔ صلى الله عليك يا رسول الله، وسلم عليك۔ کیٛاہ فرموہکھ؟ اکہِ جنگہٕ منٛز آیہِ یِم واپس۔ پتہٕ فرمو نبی کریم صلی اللہ علیہ وآلہ وسلمو، لۄکٹہِ جہاد پٮ۪ٹھ، لۄکٹہِ جنگہٕ پٮ۪ٹھ واپس یِتھ بٔڑِس جہادس تہٕ بٔڑِس جنگس کُن وۄنۍ تشریف نیُن، یہِ چھُ تُہنٛدِ خٲطرٕ میانہِ طرفہٕ مبارک۔ یِم گٔے پننہِ جایہِ حیران کہِ اما أسۍ ہے آیہِ اکہِ جنگہٕ منٛز واپس، ییٚتہِ أسۍ دُشمنس سۭتۍ لڑان ٲسۍ، ییٚتہِ تیٖرو سۭتۍ، تلوارو سۭتۍ، نیزو سۭتۍ أسۍ جنگ ٲسۍ کران، امہِ کھۄتہٕ بوٚڑ جنگ کُس آسہِ وۄنۍ؟ یِمو کوٚر عرض، قیل وما الجہاد الاکبر۔ ٹاٹھہِ پیغمبر، اسہِ گوٚژھ ونُن، یہِ بوٚڑ جنگ کُس چھُ؟ تُہۍ چھِو اسہِ فرماوان، لۄکٹہِ جنگہٕ پٮ۪ٹھ آیوٕ واپس، بٔڑِس جنگس کُن گژھنس تۄہہِ وۄنۍ مبارک۔ اسہِ گوٚژھ ونُن، یہِ بوٚڑ جہاد کیٛاہ چھُ؟ نبی کریم صلی اللہ علیہ وآلہ وسلمو کوٚر بیان، فرمو، قال فجاهدة، قال مجاهدة العبد هواه۔ فرمووُکھ، ساروی کھۄتہٕ بوٚڑ مُجٲہِد، ساروی کھۄتہٕ بوٚڑ جہاد گوٚو پننٮ۪ن نفسٲنی خوٲہِشاتن سۭتۍ جنگ کرُن۔ توے ووٚن مےٚ، تُہۍ آیوٕ لۄکٹہِ جہاد پٮ۪ٹھ واپس۔ تتہِ اوس دُشمن آمنے سامنے، یا تہٕ لایہِ سُہ تیٖر، نتہٕ لٲیہُس تُہۍ تیٖر۔ یا تہٕ کریو سُہ تۄہہِ حملہٕ، نتہٕ کٔرِو تُہۍ تٔمِس حملہٕ۔ مگر وۄنۍ چھُو تُہۍ پننِس نفسس تہٕ نفسٲنی خوٲہِشاتن سۭتۍ مُجٲہِدٕ کرُن۔ یہِ مُجٲہِدٕ کرُن دیُت نبی کریم صلی اللہ علیہ وآلہ وسلمو جہادِ اکبر قرار۔ ہاں، پننِس نفسس سۭتۍ، نفسٲنی خوٲہِشاتن سۭتۍ لڑُن، یہِ دیُت نبی کریم صلی اللہ علیہ وآلہ وسلمو جہادِ اکبر قرار۔ نفسٲنی خوٲہِشات کیٛاہ چھِ؟ نفسٲنی خوٲہِشات چھُ مثلاً بدکٲری، سوٗد خوری، تکبر، شراب نوشی، زار گِنٛدُن، ژوٗر کرٕنۍ، ڈاکہٕ زٔنی کرٕنۍ، اپُز قسم کرٕنۍ، رُشوت رٹُن، ریاکٲری، اپُز ونُن، غیبت، چُغل، ڈرگس، منشیات وغیرہ وغیرہ۔ یِم سٲری چیٖز چھِ نفسٲنی خوٲہِشات۔ یِم سٲری چیٖز چھِ نفسٲنی خوٲہِشات۔ یِمن سۭتۍ چھُنہٕ کٲنٛسی واٹھ توٚتام، یوٚتام نہٕ یہِ اِنسان گۄڈٕ پننِسٕے نفسس خلاف تلوار تُلہِ۔ اتھ ہیٚکی نہٕ ژےٚ کٕہٕنۍ اِنسان اتھ خلاف جنگ کٔرِتھ۔ مطلب، ژےٚ منٛز چھِ یِم بُرٕ اثرات یا ژٕ چھُکھ یِمن بُرٲیِن منٛز مُبتلا۔ یِم بُرٲیی ہیٚکن نہٕ توٚتام ختم گٔژھِتھ کینٛہہ، یوٚتام نہٕ اِنسان گۄڈٕنیتھ پانہٕ یِمن خلاف قدم تُلہِ۔ ژٕ دپکھ، نہ حض، فلٲنۍ حکمران، فلٲنۍ بادشاہ، فلٲنۍ گورنمنٹ یِیہِ، پتہٕ گژھِ وۄنۍ میون نفس پاک، مےٚ یی وۄنۍ سۄرُف ایکسل سۭتۍ چھۄکھ کڑنہٕ، میانہِ نفسٲنی خوٲہِشات گژھن دوٗر۔ نہ، یہِ چھُ پرٛٮ۪تھ أکِس اِنسانس پننِس نفسس خلاف پانے تلوار تُلٕنۍ۔ أمِس جوانس نفسٲنی خوٲہِشاتن خلاف نیزٕ تُلُن، أمِس ماجہِ بیٚنہِ کورِ نفسٲنی خوٲہِشاتن خلاف خنجر تُلُن۔ ییٚلہِ أسۍ نفسٲنی خوٲہِشاتن خلاف کھڑا گژھو، أتھۍ کیٛاہ ووٚن نبی کریم صلی اللہ علیہ وآلہ وسلمو؟ فرمووُکھ، یہِ گوٚو بوٚڑ جہاد۔ یہِ گوٚو بوٚڑ جہاد۔ اور یُس انسان پتہٕ نفسٲنی خوٲہِشاتن خلاف جنگ کرِ، أمۍ سٕے متعلق فرمو نبی کریم صلی اللہ علیہ وآلہ وسلمو، فرمووُکھ، یہِ گوٚو میانہِ اُمتُک بوٚڑ بارٕ مجاہد، یُس یِمن نفسٲنی خوٲہِشاتن خلاف جنگ کرِ۔ یہِ نفس کیٛاہ چھُ؟ یہِ قوبوٗ کرُن تہِ چھنہٕ لۄکٕٹ کتھ کینٛہہ۔ یِم نفسٲنی خوٲہِشات کنٹرول کرنہِ، یہِ تہِ چھنہٕ لۄکٕٹ کتھ کینٛہہ۔ اتھ کیازِ دیُت قرآنن یوٗت مرتب؟ اتھ کیازِ دیُت نبی کریم صلی اللہ علیہ وآلہ وسلمو یوٗت مرتب؟ وٕچھ، أسۍ کِتھ پٲٹھۍ ہیٚچھنٲے کٲشرِ زبٲنۍ منٛز حضرت شیخ العالم شیخ نور الدین نورانی، لولہٕ سان ؤنِو سٲری بڑِ بڑِ رحمت اللہ۔ فرمووُکھ، نفس میانہِ ژیرٕ آگو دِژامے دگے پھۄلہم زا۔ ژیرٕ کُج چھوا وٕچھمٕژ؟ وٕچھمٕژ آسہِ۔ اتھ ژیرٕ کُج چھُ آسان موٗل، یِم چھِ آسان وُٹھِتھ، یِم چھِنہٕ سیوٚد آسان کینٛہہ۔ کُنہِ کُلِس ہیٚکن سیوٚد تہِ ٲسِتھ، مگر تقریباً چھِنہٕ ژیرٕ کُج یِم موٗل آسان سیوٚد، یِم چھِ آسان اتھ بۄنہٕ کنہِ وُٹھِتھ۔ حضرت شیخ العالم رحمت اللہ علیہ فرماوان، نفس چھُ یی، ژیرٕ کُج ہُنٛد وُٹھمُت موٗل۔ یہِ سیوٚد کرُن کوتاہ چھُ وۄنۍ سخ۔ امہِ پتہٕ چھُ شیخ العالم رحمت اللہ علیہ فرماوان، مےٚ کرے لاکھ کوٗشش۔ وٕچھ، یہِ ووٚن تِمو پانس کُن، مگر پانس کُن ؤنِتھ کوٚر یہِ واز تِمو اسہِ۔ شاباش، بُتھِ روٚٹُکھ پننُے پان، مگر واز کٕمن ٲسۍ پران؟ دپ واز ٲسۍ پران کٲشرٮ۪ن لُکن۔ وٕنکیٚنس تہِ چھُ یہِ، اگر تِمو پننُے پان چھُ مَچہِ روٚٹمُت، مگر واز چھُ یہِ اسہِ خٲطرٕ۔ کیازِ تِمو اوس نفس تہٕ نفسٲنی خوٲہِشات تھٲومٕتۍ بالایہِ طاق۔ تِمو روٚٹ برونٛٹھ کنہِ پنُن پان، میم کو مرکز مان کر۔ یِتھے پٲٹھۍ روٚٹ تِمو پنُن پان مرکز مان کر، مگر کتھ ؤنِکھ اسہِ کُن، نصیحت کٔرٕکھ اسہِ۔ فرمووُکھ، یہِ نفس چھُ برابر تیُتھُے، یِتھ پٲٹھۍ ژیرٕ کُل چھُ آسان وُٹھِتھ موٗل۔ اتھ نفسس تہِ چھِ ور، اتھ نفسٕنٮ۪ن خوٲہِشاتن تہِ چھِ ور۔ پتہٕ فرمووُکھ، دِژامے دگے پھوٚلہم نہٕ زانٛہہ۔ ہتا مےٚ ہا کریے ژےٚ سٮ۪ٹھاہ کوٗشش وتہِ پٮ۪ٹھ اننٕچ، مگر ژٕ نہ آکھ۔ نفسس ووٚنُکھ، نفسٲنی خوٲہِشاتن ووٚنُکھ، مےٚ کریے واریاہ کوٗشش، مگر ژٕ گوکھ نہٕ میانیو کوٗششو سۭتۍ مطمئن کینٛہہ۔ پتہٕ کیٛاہ کوٚرُتھ؟ مندنٮ۪ن محیط ژوٚلہم ٹھاگو، ہا پتہٕ سگو ژوٚلہم نہٕ زانٛہہ۔ فرماوان، یۄس مےٚ عبادت کٔرمٕژ ٲس، مگر یہِ تھٲیزیو جملہٕ یاد، پان روٚٹُکھ بُتھِ، کتھ ؤنِکھ اسہِ کُن۔ پان روٚٹُکھ پنُن، نصیحت کٔرٕکھ اسہِ۔ پان روٚٹُکھ پنُن، واز پوٚرُکھ اسہِ۔ پان روٚٹُکھ بُتھِ پنُن، مگر خبردار کٔرِکھ أسۍ۔ کیٛاہ فرمووُن؟ مےٚ ہیوٚکُکھ نہٕ ژٕ مطمئن کٔرِتھ کینٛہہ۔ ژےٚ ہا کوٚرُتھ مےٚ دۄہلہِ عبادتس لوٗٹھ۔ نفسا، ژےٚ ہا کوٚرُتھ مےٚ دۄہلہِ ببانگہِ دۄہل عبادتس لوٗٹھ۔ اور ہا پتہٕ سگو ژوٚلہم نہٕ زانٛہہ۔ یِتھ پٲٹھۍ مٔکرِس چھُ آسان ہوٗن پتہٕ، ڈسٹ بِن چھُ کڑان شامن نٮ۪بر، گیٹہٕ پٮ۪ٹھ چھُے برابر اتھ ژھۄٹہٕ ڈیرس تام ہوٗن پکان، پتہٕ اگر 10 لٹہِ تہِ دٕرٕ کرِہس، توتہِ چھُنہٕ ژلان۔ اگر ماز سیر آسی اتھس کٮ۪تھ، کلوٗمیٹر تہِ پکی ہوٗن پتہٕ پتہٕ۔ أمِس آو مُشُک، یہِ ہوٗن چھُنہٕ پتہٕ ڈلان کینٛہہ۔ یِتھے پٲٹھۍ فرماوان حضرت شیخ العالم رحمت اللہ علیہ، فرماوان برابر چھُ یہِ نفس تہٕ نفسٲنی خوٲہِشات أکِس انسانس پتہٕ پتہٕ پکان ہوٗن۔ یہِ چھُنہٕ انسانس یلہٕ تراوان۔ یِتھ پٲٹھۍ مٔکرِس چھُ ہوٗن آسان پتہٕ پتہٕ، تِتھ پٲٹھۍ چھُ مٔکرِس انسانس نفس پتہٕ پتہٕ، تِتھ پٲٹھۍ چھُ أمِس نفسٲنی خوٲہِشات پتہٕ پتہٕ۔ اور امہِ پتہٕ اگر أسۍ امی نفسٕچ کتھ کرو، یُس درس حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ دیُت، بزرگا اکھ چھُ گُزریومُت، حضرت شیخ عثمان مغربی رحمت اللہ علیہ۔ یِم چھِ فرماوان، یُس اللہ تعالیٰ سٕنٛز عبادت کرِ، ؤنِو تُہۍ تہِ بڑِ بڑِ، یُس اللہ تعالیٰ سٕنٛز عبادت کرِ، پتہٕ کرِ نفسس خلاف جنگ۔ یہِ پوینٹ تھٲیِو تُہۍ یاد۔ یہِ چھِ أکِس خۄدا دوست سٕنٛز کتھ، أکِس بُزرگہٕ سُنٛد رُت کلام۔ فرمووُکھ، یُس انسان عبادت کرِ، نفسس خلاف کرِ جنگ۔ ؤنِو تُہۍ تہِ، یُس انسان نفسس خلاف کرِ، گوٚو عبادتٕے یوت چھنہٕ کٲفی کینٛہہ۔ عبادتس سۭتۍ سۭتۍ چھُ اَسہِ خیال یہِ تہِ تھاوُن، بہٕ چھُس گرِ، بہٕ چھُس آفسس منٛز، بہٕ چھُس دفترس منٛز، بہٕ چھُس دُکانس پٮ۪ٹھ، بہٕ چھُس فیکٹری پٮ۪ٹھ، یا بہٕ چھُس کُنہِ اعلیٰ منصبس پٮ۪ٹھ فٲیض۔ کیٛاہ بہٕ چھُسا أمۍ نفسن یلہٕ تروومُت؟ یِم نفسٲنی خوٲہِشات چھا مےٚ نِش دوٗر گٔمژٕ؟ یُتھ نہٕ انسان آسہِ حلال 50,000 کمٲیِتھ، حرام کٮ۪ن 10,000 تہِ تھپھ دِوان، تیٚلہِ چھُ عبادت کٔرِتھ تی یپاری۔ شب ژاہ درٛاو نماز پٔرِتھ، آفسس منٛز ژاو، اتہِ آس نفرا، مےٚ حض چھُ کاغذس دستخط، یہِ چھُ دپان یتھ لگنے 10,000۔ ہُہ چھُ مجبوٗر، ہُہ چھُ کاہ دِنہٕ خٲطرٕ تیار۔ یہِ درٛاو مسجد منٛز نماز پٔرِتھ، تیٚلہِ کتھ لٔج أمۍ سٕنٛز یہِ عبادت، ییٚلہِ نہٕ أمِس أمۍ نفسٕکۍ ہوٗنۍ چھُ وُنہِ دامن یلہٕ تروومُت؟ ییٚلہِ سون حال مسجدن منٛز أژِتھ، خانقاہن منٛز أژِتھ، بقعہ عالیہن منٛز أژِتھ، قرآنِ مجیدس پھیٖرۍ دِتھ، وظٲیف پٔرِتھ، ییٚلہِ یِم سٲنۍ معاملات بیٚیہِ تِتھی آسن، یِتھۍ نہٕ آسٕنۍ گٔژھۍ، یا أسۍ آسو شیطٲنی وسوسن منٛز پھسیمٕتۍ، اَسہِ آسہِ نفسن تہٕ نفسٲنی خوٲہِشاتو تالہِ کِنۍ کٔڑمٕژ ژھٹھ، تیٚلہِ چھُ اَسہِ پننُے پٔہر گژھان ضایع، پننُے وقت گژھان ضایع۔ یِم چھِ فرماوان، یُس ریاضت کرِ، عبادت کرِ، مگر سۭتۍ کرِ پننِس نفسس خلاف جنگ۔ وَن، نفسس خلاف جنگ۔ مرنہٕ پتہٕ تُلہِ أمِس پروردگار شہیدن سۭتۍ۔ کٔمِس؟ ییٚمۍ نہٕ نفسس خلاف کوٚر جنگ۔ وٕچھ، ییٚلہِ ژٕ نیرکھ، ییٚلہِ عالمِ اسلامس منٛز درٛایہِ در وقتِ نبی صلی اللہ علیہ وآلہ وسلم صحابہ سب، دشمنن سۭتۍ اوس مقابل۔ یہِ مقابل وٕچھ زٔمیٖنن تہِ تہٕ آسمانن تہِ۔ وٕچھ نہٕ حض؟ یہِ مقابل وٕچھ دشمنو تہِ، یہِ وٕچھ پننیو تہِ۔ یہِ مقابل کوٚر سیرت نگارو قلم بند، یہِ مقابل کوٚر تاریخ دانو قلم بند۔ امہِ مقابلُک سورُے نقشہٕ آو بیان کرنہٕ۔ یہِ مقابلہٕ اوس زمین آسمان وٕچھان۔ مگر یُس انسان پننِس نفسس سۭتۍ جنگ کرِ، یہِ مقابلہٕ چھُ ہٮ۪کان صرف خۄدا وٕچھِتھ۔ اتھ ہیٚکہِ نہٕ ظٲہری طور کٕہٕنۍ قلم بند کٔرِتھ، اتھ پٮ۪ٹھ ہیٚکہِ نہٕ زٕہٕنۍ کانٛہہ کِتاب لیکھِتھ۔ أسۍ چھِ ییٚتٮ۪ن تشریف تھٲوِتھ، اگر 5 منٹن أسۍ گِریبانن منٛز ترٛاوو کلہٕ، پتہٕ دِمو أسۍ پننِس سیٖرتس پھیُر، پتہٕ ننہِ اَسہِ پانے کہِ اَسہِ چھا نفسن تہٕ نفسٲنی خواہشاتو تالہِ کِنۍ ژھٹھ کٔڑمٕژ کِنہٕ نہٕ۔ یہِ تریا اَسہِ فِکرِ؟ ہے، تَل سا کَتھ کٔرِو، میانٮ۪ن گۄنہَن مغفرت۔ تریا فِکرِ اَسہِ؟ 5 منٹن منٛز نیرِ اَسہِ جواب۔ ییٚمۍ رُشوت آسہِ روٚٹمُت، تٔمِس تہِ پیٚیہِ یاد۔ ییٚمۍ شراب آسہِ چوٚمُت، تٔمِس تہِ پیٚیہِ یاد۔ یُس دۄہس راتس آسہِ لُکن درمیان چُغلۍ کھٮ۪تھ، فتنن فسادن سگ دِوان، أمِس تہِ پیٚیہِ پنٕنۍ بُرٲیی یاد۔ یُس اپُز آسہِ ونان، رُشوت آسہِ رٹان، سوٗد آسہِ کھٮ۪وان، یُس نہٕ نٮ۪مازے آسہِ پران، روزٕ زانی نہٕ، زکوٰۃ زانی نہٕ، حج زانی نہٕ، اَسہِ پیٚیہِ نا یہِ 5 منٹن منٛز سورُے یاد۔ لیکن نہ ہیٚکِو تُہۍ یہِ قلم بند کٔرِتھ میون حال، نہ ہیٚکہٕ بہٕ تُہُنٛد حال قلم بند کٔرِتھ۔ یہِ حال چھُ کس پتہ؟ خداے سٕے یوت پتہ۔ توے موٗجوٗب فرمووُکھ، پرٛٮ۪تھ انسانس پزِ پننٮ۪ن نفسٲنی خوٲہشاتن سۭتۍ جنگ کرُن۔ ہُہ تہِ چھُ اکھ جنگ، کُس؟ یُس نا حضرت امیر حمزہ رضی اللہ تعالیٰ عنہ لوٚڑ، تس پیوٚو سید الشہداء لقب۔ یہِ تہِ چھُ اکھ جنگ یُس حضرت محبوب العالم رحمت اللہ علیہ کوٚر پننٮ۪ن نفسٲنی خواہشاتن خلاف۔ ہُہ چھُ سُہ وار یُس ساروٕے وُچھ، مگر یہِ چھُ سایلنٹ وار، یہِ چھُ خاموشی ہُنٛد جنگ۔ توے موٗجوٗب دِمہٕ بہٕ بیٛاکھ مثال، تۄہہِ تگہِ زانُن۔ صاحبہ اکھ چھُ گُزریومُت حضرت شیخ عباس رحمت اللہ علیہ ناوُک۔ ییٚلہِ یہِ جملہٕ بوٗزِو، أمۍ سٕنٛز یہِ عمل بوٗزِو، پتہٕ ؤنۍزیو لولہٕ سان بڑِ بڑِ سبحان اللہ۔ اَمی عملہِ ہٕنٛدۍ برکت کریو تۄہہِ تہِ تہٕ مےٚ تہِ انشاءاللہ الرحمن پروردگار اصلُک ہدایت۔ أمۍ چھُ تقریباً 90 جنگن منٛز کٔرمٕژ شمولیت۔ کٔژن؟ ون ون بڑِ بڑِ۔ 90 جنگن منٛز آو یہِ واپس۔ 90 جنگن منٛز چھُ یہِ درٛامُت تلوار ہٮ۪تھ۔ 90 جنگن منٛز چھُ یہِ درٛامُت نیزٕ ہٮ۪تھ۔ 90 جنگن منٛز چھُ یہِ درٛامُت تِمن خلاف یِم دیٖنس خلاف ٲسۍ۔ 90 جنگن منٛز چھُ أمۍ تِمن خلاف لوٚڑمُت یِم دیٖنِ اسلامس خلاف ٲسۍ کتھ کران۔ 90 مرتبہ آو یہِ واپس، لیکن 90 جنگ کرنہٕ پتہٕ چھُ یہِ پانہٕ ونان، دپان چھُ، اگر مےٚ ؤنِو تُہۍ ساروی کھۄتہٕ بوٚڑ جنگ کُس گوٚو؟ فرمووُکھ، بہٕ آس 90 مرتبہ واپس، بہٕ چھُس فتوا دِوان، ساروی کھۄتہٕ بوٚڑ جنگ چھُ پننِس نفسس سۭتۍ جنگ کرُن۔ ژےٚ تہٕ مےٚ چھُنہٕ اکہِ لٹہِ ہرِ کھنٛڈ تُجمٕژ۔ ژےٚ تہٕ مےٚ چھَنہٕ پَیی نیزٕ کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھَنہٕ پَیی أنی کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھَنہٕ پَیی ڈال کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھَنہٕ پَیی اعلایہِ کلمت اللہ خٲطرٕ نیرُن کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھَنہٕ پَیی دیٖنٕچ اشاعت کَتھ چھِ وَنان، ژےٚ تہٕ مےٚ چھُنہٕ اَمیُک ہَوہٕے لوٚگمُت، لیکن تَمہِ پَتہٕ چھِنہٕ أسۍ نفسَس سۭتۍ جنگ کران کینٛہہ۔ ہُہ چھُ وَنان، بہٕ آس 90 مرتبہِ واپس میدانِ کارزار منٛز، لیکن فِکرِ توٚرُم، اگر بوٚڑ جنگ چھُ کانٛہہ، سُہ چھُ پننِس نفسَس خلاف لڑُن۔ فرموس، اہن حض، کیازِ؟ دوٚپُن، ہوٚتہِ چھُ وٕچھان سٲری، ییٚتہِ چھُ وٕچھان سُہ پانے۔ اللہ، ہوٚتہِ چھُ تلوار تُلٕنۍ وٕچھان سٲری، نیزٕ تُلُن وٕچھان سٲری، ڈال تُلُن وٕچھان سٲری، جنگی ساز و سامانس وٕچھان سٲری، مگر ییٚمیُک حال چھُ تٔسۍ خۄدایس پتہ۔ لہذا مےٚ توٚر فِکرِ، ہُمہِ کھۄتہٕ زیادٕ ضروٗرت چھُ یتھ سۭتۍ جنگ۔ یہِ اُمت کیازِ گٔے وٕنکٮ۪ن تباہ؟ سٲنۍ نوجوان بچہِ تہٕ بچی، یِم ییٚمہِ مستقبلُک چھُ زیٖنت، یِہنٛدٮ۪ن پھیکٮ۪ن پٮ۪ٹھ مستقبلس اندر ییٚمِچ ذمہٕ دٲری یِیہِ یِمن بارِ کھالنہٕ، یِم کیازِ چھِ وٕنکٮ۪ن لچھن ہٕنٛدۍ لچھ منشیات کٮ۪ن دلدلن منٛز پھسیمٕتۍ؟ وجہ؟ یہ لوگ باتیں بہت بڑی کرتے ہیں، لیکن نفس چھُ ڈُبیومُت۔ ہاں، نفس چھُ۔ وَن ییٚلہِ کالج درٛاو بچہِ، ہوٚتہِ اوس نشہٕ کران۔ کتھ چھِ بٔڑ۔ مٲلۍ ووٚن کالج درٛاو، ماجہِ ووٚن کالج درٛاو، بیٚنہِ ووٚن کالج درٛاو، بٲے ووٚن کالج درٛاو، مگر نفسن چھس کٔڑمٕژ تالہِ کِنۍ ژھٹھ۔ وۄنۍ کس سۭتۍ چھُ ضروٗرت لڑُن؟ نفسٲنی خوٲہِشاتن سۭتۍ۔ گرس منٛز چھُ وُچھُن، میٲنہِ گرواجِنۍ، میٲنہِ کوٗر، میٲنہِ بیٚنہِ، یہِ چھا دیٖنس پٮ۪ٹھ پکان کِنہٕ نہٕ؟ اگر نہٕ أسۍ ٹس سے مسٕے گٔے، ڈُپٹہٕ چھُس ووٚتھمُت بۄن تہٕ ؤسِن، لباس چھُس لٲگِتھ، لٲگِتھ تہِ چھُ باسان ننگے تہٕ ننگے چھِ۔ تِتھ پٲٹھۍ درٛاے نٮ۪بر، ہِنٛزیٲنۍ تہِ من چھِ۔ اگر أسۍ یِمن چیٖزن رُت تماشہٕ وٕچھان، تہٕ تیٚلہِ چھُ نفسن تہٕ نفسٲنی خوٲہِشاتن اَسہِ پوٗرٕ زال ووٚلمُت۔ ہوتٮ۪ن کتھ کرنہٕ کھۄتہٕ چھُ تیٚلہِ بہتر مُبارک صٲب کرِ گۄڈٕ پننِس نفسس خلاف کتھ۔ بیٚیِس نصیحت کرنہٕ برونٛٹھ کرٕ بہٕ تیٚلہِ پننِس گرس نصیحت۔ تۄہہِ کتھ وننہٕ برونٛٹھ کرٕ بہٕ تیٚلہِ گۄڈٕنیتھ پانہٕ اتھ کتھِ پٮ۪ٹھ عمل۔ لہذا گرن ہٕنٛدۍ گرٕ گٔے تباہ، سکوٗلن ہٕنٛدۍ سکوٗل ہیٚتِن تباہ گژھٕنۍ، نونِحال اُمت ڈُبے، نونِحال مُسلمان بچہِ تہٕ بچی ڈُبے شرابس منٛز، ڈرگسس منٛز، منشیاتن منٛز، باقٕے نحوستن منٛز۔ وجہ کیٛاہ چھُ؟ وجہ چھُ کہِ أسۍ چھِنہٕ پننِس نفسس خلاف جنگ کران کینٛہہ۔ توے موٗجوٗب چھُ اللہ رب العزتن اسہِ حُکم دیُتمُت، "والذین جاہدوا فینا"، ییٚمۍ سانہِ خٲطرٕ کوٚر مُجٲہد، ییٚمۍ پننِس نفسس خلاف لوٚڑ۔ ژےٚ وَنی نفس، بہٕ چمہٕ ہا شراب، بہٕ گِنٛدٕ ہا زار، بہٕ کرٕ ہا ڈرگس، بہٕ کرٕ ہا منشیاتن سۭتۍ، بہٕ کرٕ ہا زٕ نمبر کامہِ۔ اتھ خلاف گژھِ نہٕ چانہِ محلُک پریزیڈنٹ کھڑا کینٛہہ۔ اتھ خلاف چھُے ژےٚ پنُن پان گۄڈٕ پانے کھڑا کرُن۔ اتھ خلاف گژھِ نہٕ چانہِ مسجد ہُنٛد امام تہٕ خطیب کھڑا کینٛہہ۔ اتھ خلاف چھُ میٲنِس جوانس پانس پانے کاروٲیی کرٕنۍ۔ توے موٗجوٗب چھُ پتہٕ حضرت شیخ بابا داؤد خاکی رحمت اللہ علیہ فرماوان، ورد المریدینُک ترٛیٚیِم شعر، ییٚتھۍ مضموٗنس متعلق، یہِ آسہِ ٲخری کتھ۔ وٕچھ کیٛاہ فرموو۔ فرمووُکھ، "والذین جاہدوا"، خواند چون سعی و جہد کرد، حق نمودش را پس ہادی بحر و بر شداست۔ فرماوان، ییٚلہِ میٲنۍ پیٖرِ برحقن یہِ آیت پٔر، کۄس آیت؟ پارہ نمبر 20، سورہ العنکبوت، آیت نمبر 69، یتھ منٛز رۄب چھُ ونان، "والذین جاہدوا فینا"، ییٚمۍ مُجاہدٕ کوٚر سانہِ خٲطرٕ، عبادت کٔرٕن سانہِ خٲطرٕ، نفس کوٚرُن کنٹرول میانہِ خٲطرٕ، "لنہدینہم سبلنا"، اللہ تعالیٰ چھُ أمۍ سٕے رٕژ وتھ ہاوان، أہنٛدِ خٲطرٕ وتھ کران کُشاد، أہنٛدِ خٲطرٕ وتھ کران ہموار، أمِس وتے وتہٕ نیران۔ مگر یُس پننِس نفسس خلاف آسہِ جنگ کران، یُس عبادت آسہِ کران صرف از رضایِ ذاتِ پاکِ حضرت، پتہٕ فرماوان، ییٚلہِ میٲنۍ پیٖرِ رہبرن یہِ آیت پٔر، پتہٕ فرماوان، تِمو پٔرٕے اوت نہٕ یہِ کینٛہہ، اتھ آیتس لوگ تِمو عملی جامہٕ۔ یعنی یہِ أمۍ آیتن ووٚن، تتھ پٮ۪ٹھ ہسا پوٚک میون پیٖرِ کٲمِل حضرت محبوب العالم بڑِ بڑِ من رحمت اللہ علیہ۔ اور ییٚلہِ أمۍ یہِ آیہ کریمہ پوٚر، اتھ پٮ۪ٹھ کٔرٕن عمل، پتہٕ کٔرنس اللہ تعالیٰ ہن قدرت مطابق پانے رہنمٲیی۔ پتہٕ میوٗلُس سُہ مرتبہٕ، یہِ کینٛژھا خۄشکس پٮ۪ٹھ چھُ، یہِ کینٛژھا ٲبیَس منٛز چھُ، تِمن سارنٕے ہُنٛد رہبر بنووُن محبوب العالم۔ تھزر کوٚرنس عطا، بجر کوٚرنس عطا۔ کامیٲبی کٔرنس عطا، کامرٲنی کٔرنس عطا۔ توے موٗجوٗب چھُکھ ژٕ وٕچھان، 450 ؤری گژھنہٕ پتہٕ تہِ چھُ منبرِ پاکس پٮ۪ٹھ وٕنکیٚنس تہِ تِہُنٛد تذکرٕ یِوان کرنہٕ۔ یہِ چھُنہٕ عزت تِمن ادٕ کیٛاہ؟ یہِ چھُنہٕ آبہٕ رویی تِمن ادٕ کیٛاہ؟ یہِ چھُنہٕ تِمو پننِس نفسس خلاف جنگ کوٚرمُت ادٕ کیٛاہ؟ یہِ چھُنہٕ تِمو نفسٲنی خواہشاتن خلاف جنگ کوٚرمُت ادٕ کیٛاہ؟ توے موٗجوٗب چھُو تۄہہِ تہِ دوٗرِ نزدیٖک پٮ۪ٹھ یِوان بوزنہِ، ہے، آز آسہِ فلٲنۍ بُزرگہٕ سٕنٛز سیٖرت تتہِ یِوان پرنہٕ۔ آز چھُ حضرت شیخ بابا داوود خاکی رحمۃ اللہ علیہ تِہنٛز سیٖرت بیان کران۔ آز چھُ کِتٲبی طور تِہنٛز سیٖرت یِوان لیکھنہٕ۔ لیکن ییٚلہِ تِمو اتھ پٮ۪ٹھ عمل، آز تہِ چھِ تِہنٛز سیٖرت زِندٕ، آز تہِ چھِ تِہنٛدۍ کمالات زِندٕ، آز تہِ چھِ تِہنٛز کرامتہٕ زِندٕ، آز تہِ چھُ تِہُنٛد فیضِ ولایت زِندٕ۔ مگر ییٚلہِ تِمو یہِ آیے کریمہ پوٚر، پتہٕ اتھ آیے کریمس پٮ۪ٹھ کٔرٕکھ عمل، رہبری کٔرنکھ پروردگارن تہٕ فتح نصرت کٔرنس اللہ تعالیٰ ہن عطا۔ اسہِ تہِ کٔرِن اللہ تعالیٰ تِہنٛدی سیٖرتِ مبارکہٕ کہِ طفیلہٕ فتح تہٕ نصرت عطا۔ اسہِ تہِ کٔرِن کامیٲبی عطا، اسہِ تہِ کٔرِن کامرٲنی عطا۔ یِم یِم چھِ شرابس منٛز، منشیاتس منٛز، ڈرگسس منٛز، دلدلن منٛز پھسیمٕتۍ سٲنۍ بچہِ تہٕ بچی، پروردگار کٔرِن تِمن تہِ اصلُک ہدایت، تِمن تہِ کٔرِن اصلُک ہدایت۔ صلی اللہ علیہ۔ وسلم علیہ۔ اللہ صلی اللہ علیہ وسلم علیہ۔ نورِ رخ ہاوِ از حبیب اللہ، جلوٕ اسی ہاوِ از حبیب اللہ۔ اللہ۔ وسلم علیک یا اللہ صلی اللہ۔ یہِ دِ آدھار کارڈ ہُمن انتظامیہ سۭتۍ۔ وسلم علیک۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ وازواجہ وذریاتہ۔